خاتم المرسلین۔ یا اللہ، اَسہِ چھُے نہٕ منٛگنُے تگان، ژےٚ تگنے بوزُن۔ اَسہِ چھُے نہٕ وننُے تگان، ژےٚ تگنے سوزُن۔ یا اللہ، اَسہِ دِ بے اولادن اولاد۔ یا اللہ، اَسہِ بے اولادن اولاد۔ یا اللہ، اَسہِ بے روزگارن روزگار۔ یا اللہ، اَسہِ تجارت والٮ۪ن برکت۔ یا اللہ، مزوٗر پیشن برکت۔ یا اللہ، یتھ جماعتس برکت۔ یا اللہ، سٲنۍ خانہٕ آباد۔ یا اللہ، سانٮ۪ن دادٮ۪ن دوا۔ یا اللہ، سانٮ۪ن مرضن شفا۔ یا اللہ، مٲلِس ماجہِ ہٕنٛدِس قرضس ادا۔ یا اللہ، بیٚنٮ۪ن باین ہٕنٛدِس قرضس ادا۔ یا اللہ، میانہِ بڑِ خدایا، ییٚمہِ جماعت کِس قرضس ادا۔ یا اللہ، میانہِ بڑِ خدایا، سٲنِس قرضس ادا۔ یا اللہ، وسیٖلہٕ اوٚنمَے بختہٕ بٔڑ علمدار۔ یا اللہ، وسیٖلہٕ چھُسَے اَنان بختہٕ بٔڑ علمدار۔ یا اللہ، أسۍ چھِ علم دٲرِتھ رحمت۔ یا اللہ، یُس یُس گرٕ گژھِ ییٚمہِ مجلس منٛز میانہِ بڑِ خدایا، سُہ گژھِ نوٗرٕچ عمل ہٮ۪تھ۔ یا اللہ، سُہ گژھِ نوٗرٕچ عمل ہٮ۪تھ۔ یا اللہ، میانہِ بڑِ خدایا، سکوٗن کرُکھ عطا۔ یا اللہ، صبر و روزی کرُکھ عطا۔ یا اللہ، دیٖنی تعلیٖم کرُکھ عطا۔ یا اللہ، دیٖنی تعلیٖم کرُکھ عطا۔ یا اللہ، شرمہِ ہرٲیی دِ۔ یا اللہ، میانہِ بڑِ خدایا، شرم۔ یا اللہ، میانہِ بڑِ خدایا، اصلُک ہدایت۔ یا اللہ، اَسہِ کر اصلُک ہدایت۔ یا اللہ، اَسہِ کر دیٖنُک ہدایت۔ یا اللہ، أسۍ چھِ گٔمٕتۍ بے ہدایت۔ اَسہِ چھُنہٕ کانٛہہ ہدایت، میانہِ بڑِ خدایا۔ میانہِ بادشاہ، منٛگان چھَسے، اَسہِ کر اصلُک ہدایت۔ یا اللہ، میانہِ بڑِ خدایا، اَسہِ کرکھ نا اصلُک ہدایت۔ ماجن بیٚنٮ۪ن اصلُک ہدایت، بیٚنٮ۪ن باین اصلُک ہدایت، مُسلمان قومس کر اصلُک ہدایت۔ یا اللہ، بدکٲری نِش نجات۔ یا اللہ، بد ظٲلمو نِش نجات۔ یا اللہ، شیطٲنی خیالو نِش نجات۔ یا اللہ، ژٕ کر پنُن صبر و روزی عطا۔ یا اللہ، میانہِ بڑِ خدایا، عزتٕچ برات۔ یا اللہ، اَسہِ لیکھزِ عزتٕچ برات۔ یا اللہ، دیٖنی برات۔ یا اللہ، رحمتٕچ برات۔ یا اللہ، زیب تُلنس ترٛاونس منٛز سو خطا آسہِ کینٛہہ گوٚمُت، تتھ کٔرزِ درگُزر۔ یا اللہ، میانہِ بڑِ خدایا، اَسہِ دِزِ کامیٲبی ہٕنٛز برات۔ یا اللہ، عزتٕچ برات۔ یا اللہ، رحمتٕچ برات۔ یا اللہ، اَسہِ تھٲیزِ صراط المستقیمس پٮ۪ٹھ۔ یا اللہ، لولہِ نبی کٔرزِ عطا۔ یا اللہ، لولہِ نبی کٔرزِ عطا۔ یا اللہ، دیٖنُک کٔرزِ عطا۔ یا اللہ، میانہِ بڑِ خدایا، سانٮ۪ن دادٮ۪ن کر اَز دوا۔ یا اللہ، سانٮ۪ن مرضن کر اَز شفا۔ یا اللہ، سانٮ۪ن قرضن کر اَز ادا۔ یا اللہ، ژٕ چھُکھ غفور رحیٖم۔ یا اللہ، ژٕ چھُکھ خاتم المرسلین۔ یا اللہ، یہِ ژےٚ تگی، ژےٚ تگہِ نہٕ کٲنٛسہِ۔ یا اللہ، میانہِ بڑِ خدایا، ژٕ چھُکھ نا غفور رحیٖم، ژٕ چھُکھ نا خاتم المرسلین۔ یا اللہ، میانہِ بڑِ خدایا، اَز کر یتھ جماعتس دستگیری۔ یا اللہ، اَز کر سارنٕے دستگیری۔ یا اللہ، بیٚنٮ۪ن باین کر دستگیری۔ یا اللہ، حقن ہمساین کر دستگیری۔ یا اللہ، اون ٲشناون کر دستگیری۔ یا اللہ، یتھ جماعتس کر دستگیری۔ یا اللہ، اَز کر وقتہِ پیٖری دستگیری۔ یا اللہ، میانہِ بڑِ خدایا، سانٮ۪ن ارواحن کر مغفرت۔ یا اللہ، ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت۔ یا اللہ، یِم یتھ مجلس منٛز ییٚمہِ برونٛٹھ ٲسۍ یِوان، تِم چھِنہٕ اَز کینٛہہ، تِم چھِ در قبر۔ یا اللہ، تِمن کر قبر پُر نوٗر۔ یا اللہ، تِمن کر قبر پُر نوٗر۔ یا اللہ، تِمن کر سُے عالم جان۔ یا اللہ، اَسہِ کر دۄشوے عالم جان۔ یا اللہ، ییٚلہِ اَسہِ تہِ نِکھ توکُن، تیٚلہِ نِزِ با ایمان۔ پران کلمہ شریف در زبان، اشہد ان لا